نو کٔرنو اَتھ جانہٕ مرگ، گام تہٕ گامَے ووت پننِس پننِس کارس، دۄہے ووت پیٖشنن، تُہۍ چھِو نہ وٕنہِ تہِ جانہٕ مرگ کرنہٕ۔ وۄتھ تھوٚد، وۄتھ تھوٚد پہم۔ زَنو چھُے سوٗر پیوٚمُت اَتھ بٕتھِس تہٕ اَتھ دِ پَلو صابن کُنہِ جایہِ، یہِ جانہٕ مرگ کَتیُک چھُے؟ ژٕ کیٛاہ چھُکھ کران؟ اَتھ کیٛاہ گوٚوُے؟ نو دیُت یہِ ملکٕلۍ موتن کُنُے پھیرٕ جوٚم۔ تو جانہٕ مرگ کوٚرنکھو، یہِ کیٛاہ چھُ ڈرینیج سسٹم کوٚرمُت یِکُن؟ وۄتھ تھوٚد۔ ٹوٹھ مےٚ دوٚپ، یہِ کَتہِ چھُ اِنڈیا پٲکِستان میچ چلان، ژٕ کَتہِ اکھ صُبحٲے کمنٹری کران؟ ہتو وۄتھِو تھوٚد، جانہٕ مرگ کرناوو، سکوٗل گژھٕ بہٕ۔ اورٕ ماسٹر وو مۄکلو پرنٲیِتھ۔ ٹوٹھ، ژےٚ چھُے پتہ، ییٚلہِ ژےٚ جہل چھُے نہ کھسان، ژٕ چھُکھ بنان یِہوٚے فُٹ بال ہیوٗ، بہٕ چھُس دَپان کُنہِ ساتہٕ دِمَے چوکہٕ دٲرِتھ۔ ہتو وۄتھِو تھوٚد، گژھِو سکوٗل جانہٕ مرگ۔ سکوٗل کَتہِ گژھو؟ کیٛاہ حظ؟ چھُٹی گٔے نو۔ یہِ کٔمۍ کٔروٕ تۄہہِ یہِ گرمہٕ چھُٹی؟ جانہٕ مرگ کرناو تِم تہِ۔ جے کے، بہٕ اوسُس نا تھاوٕنۍ براکٮ۪ٹ پتھر۔ ؤتھِو تھوٚد، توتہِ کٔرِو بدل کینٛہہ کار۔ ٹوٹھ، نرِ دِیو دۄکُن، ژٕ ہتو پتھر مےٚ مول۔ کر کرو؟ ؤتھِو گٔژھِو، مۄکایہِ وۄنۍ ژوٗرِ۔ بُلہٕ ژوٗرا، ژٕ کَتہِ چھُکھ ژوٗرٕے؟ دوٚپمے، ٹماٹر کِلوا أنۍزیو پٔپۍ پٔپۍ، یِمو اَلہٕ، لٲر، مرژٕوانٛگن کِلوا وٕچھزیو۔ پونٛسہٕ۔ ہتا وارِ منٛز آو پونٛسہٕ۔ وارِ منٛز أنۍ بہٕ ہُتٮ۪ن ژوٗرِ۔ اہن حظ۔ تُلو، اگر رٔٹِکھ، أسۍ دِمو چونُے ناو۔ ہتا میون کتھ دِیِو، تٔتھی رٔٹۍزیو ٹاس زٕ، تٔتھی کٔرۍزیو رفع دفع۔ زٕ گٔے ژور، ژور زٕ گٔے شےٚ، ژےٚ واتنی پنٕنۍ زٕ یوٗرۍ۔ تَو چلو اورٕ سۭتۍ دِمہو پتہٕ بہٕ رٲبطہٕ۔ سُہ چھُ پتہٕ نٮ۪برٕ راوان وقتی، بہٕ تھاوٕ أمِس شیٖشس پھاے۔ تھاو سُہ تہِ، تٔمِس ٲسٕے نِرما صابن تہِ دِنۍ یتھ بٕتھِس۔ ؤتھِو تھوٚد، نیٖربو، وارٕ وارٕ گٔژھۍزیو یورٕ تہِ، وارٕ وارٕ ییٖزیو تورٕ تہِ۔ تورٕ ہاے موج زورٕ۔ نہ، نیر زورٕ یی با، کیٛاہ یی؟ پتہ آسہِ لارِ کانٛہہ۔ پکو جانہٕ مرگا۔ ہتو، یی با چھِ۔ نہ حظ، چٲنِس پھٕٹرایے وٲنۍ۔ اَسہِ کریٛاو وٲنۍ چٲنِس بسم اللہ شروع۔ یِم کَتہِ أنۍ مٕتۍ اَسہِ؟ یِم أنۍ بیٚیہِ دارس۔ پٔکِو، پٔکِو تُہۍ، بہٕ اَنہو تُہٕنٛدِس مٲلِس نِش تُہۍ۔ نو شُرٮ۪ن گٔے چھُٹی تہٕ شُرۍ بَڑے وارٮ۪ن، کھٔسِو وۄنۍ گاڑٮ۪ن، ژیراو گوٚو لگے ژیراو گوٚو۔ السلام علیکم۔ وعلیکم السلام، لگیو۔ اے گُلہٕ کاک۔ یہِ کٔمِس چھُ أچھ دیُتمُت ایٹم بم دٲرِتھ؟ اے گُلہٕ کاک، بہٕ کٔمۍ تاونن روٚٹُس؟ کیٛاہ حظ دٔلیٖل؟ یِم حظ کھرے وارِ، یِمو حظ تھٲے سارے وَچہِ صاف کٔرِتھ۔ جزاک اللہ، جزاک اللہ۔ استغفر اللہ، استغفر اللہ۔ نہ حظ، ژوٗنٛٹھۍ چھِ ییٖتۍ پیٖنٛتۍ، ہۄکھ اوس لنٛگُس۔ بسم اللہ، بسم اللہ۔ اورٕ مےٚ لوے۔ تو تھلہ۔ ہے، جانہٕ مرگ آسی ژےٚ یِم تٔتھی کَرٕنۍ، یِمَے نہ زٕ ٹکھ کَرٕنۍ تٔتھٕے۔ نہ، یِمو ہے بہٕ زیادَے کھَرَس کھوٚرُس، پرٛٮ۪تھ دۄہ ژوٗرِ یِمَے آسان۔ یِم ٲسی ژےٚ جانہٕ مرگ کَرٕنۍ تٔتھٕے۔ نہ حظ، میون شُر کِتھ کٔنۍ گژھِ ژوٗرِ؟ مےٚ چھُنہٕ وٕنیُک تام حرامُک وٕچھمُت۔ اگر یِم بیٚیہِ دُبارٕ آے تور ژوٗرِ، بہٕ کَرٕ یِمَن تٔتی کھَس۔ کیٛاہ حظ مارٕنۍ حظ تٔتھی، ییٚلہِ ژےٚ کانٛہہ وَنی؟ ژےٚ چھے پَیی، مےٚ آسہِ نہٕ وٕنیُک تام حرامُک لوٚگمُت بیٚیہِ کیٛاہ۔ مےٚ حظ گوٚو چونُے لحاظ وۄنۍ۔ نیر لگس نیر، وَلہٕ بہٕ سنبھالکھ یِم پانے۔ نیر۔ اچھا، کریٛا بسم اللہ، أمۍ سٕنٛز وارِ بہٕ وۄنۍ یِم۔ یہِ حظ دِتِم یِم چوب، یہِ حظ ووٚتھُم چوبن۔ وۄتھ وۄنۍ بہٕ سنبھالکھ یِم پانے۔ گۄڈٕ تورٕ پٔتۍ کِنۍ۔ استغفر اللہ، بسم اللہ۔ جانہٕ مرگ کٔرۍ مےٚ، ییٖژاہن ٲسوٕ تِژٕے ہن أنۍزیو، کَتھ چھِ ریب أمۍ سٕنٛز وارِ۔ ہو۔ وۄنۍ ہا پَرے ژوٗر، اَسہِ ہا گٔے یَتھ محلَس منٛز واریاہ بے حُرمٔتی۔ نو مہ کٔرِو، مےٚ کیٛاہ، مَتہٕ کھیٚیتو کِہیٖنۍ، زہری لالتوٗ جلتوٗ جلالتوٗ کھیٚیتو، نو مےٚ کیٛاہ۔ أسۍ ہا گژھو چکرا دِنۍ۔ نیٖرِو گٔژھِو۔ مگر ژٕ پرٛار مےٚ نٮ۪برٕ کَنۍ۔ کیٛاہ حظ یہِ؟ بہٕ ہا یِم لیٹرِنگ منٛز مِس کال جوڑا دِنہِ، مےٚ حظ چھُ یِہوٚے باسان کٔمی پیٖشی۔ ییٚلہِ کھیٚیَتھ ژیرٕ، ما کیٛاہ لوٚگُے بیرٕ، نیر۔ نہ۔ کینٛہہ تہِ گژھِ، سرٛان چھُ کرُن۔ آ، بِلکُل۔ مےٚ لوٚگ زنٛگہِ شُشمہٕ۔ ہتا پَکٕے۔ آ، بہٕ نہ کرے۔ لُکن چھِنہ تھاوان، ییٚلہِ گرمہٕ چھُٹی چھَنہ گژھان، پتہٕ چھِنہ تھاوان، دَپان چھِنہ پیج أنۍزیو لیٖکھِتھ۔ آ۔ ژےٚ چھےٚ پَے مےٚ کیٛاہ تھوٚو کٲم؟ آ۔ دوٚپُکھ، ییٚمِس بٲیِس أنۍزِ سرٛان کٔرِتھ۔ آ۔ پَکھ۔ بہٕ نہ کرے۔ آ، بہٕ نہ کرے، بہٕ وَنَے گرِ مٲلِس۔ بہٕ مَرے، بہٕ مَرے، بہٕ مَرے، بہٕ مَرے، بہٕ مَرے، بہٕ نہ کرے۔ بہٕ مَرے سرٛان کرنہٕ سۭتۍ، بہٕ نہ مَرے۔ سُہ پھسی۔ کر یِتھ پٲٹھۍ، وَلہٕ بہٕ ہاوَے۔ بسم اللہ الرحمن الرحیم، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پکھ، پکھ۔ مگر توٗرو۔ بھیا، حالا نہ گژھو ژیرن۔ اَتہِ چھُ روش بِہِتھ۔ اَوا، وَلہٕ گِنٛدو ٹینٹن تام۔ آ، راتھ چھِ ٹینٹ چھِ ییٚتھی۔ آز نہ ترٛاوَتھ بھیا، آزو کَرَے ژےٚ بہٕ ڈٔکرٕ رٔٹِتھ۔ او، تھاوان وۄنۍ ہا گِنٛدو، مےٚ ہا باسان سُہ ژوٚل، پَتہٕ گژھو ژیرَن۔ وۄتھٕ۔ اَمہِ پَتہٕ گژھو بیٹ گِنٛدنہِ، ہا؟ اَدٕ کیٛاہ۔ تُل سا پَکھ۔ بیا، ژٕ کھَس ژیرٕ کُلِس، بہٕ تھاوَے نظر۔ او کیٛاہ بَناو، یہِ چھُ یِڑِ مۄنٛگُر۔ کھس، کھس جلدی، موکر کٔرۍ۔ بیا، لوٚب بیا۔ ہتو روچھ آو، روچھ آو، کھس۔ پاگل بنا دیا اے وفا کا کیسا صلہ دیا۔ وۄٹھ، مُبارک ہو چھُے۔ کیٛاہ حظ؟ یہِ حظ یہِ بوٚد، أمِس حظ تُج نَرِ۔ ہتو کرٛہنہِ لٲرا۔ کٔدنہٕ کھاو جانہٕ مرگ۔ کتھ ہا بہٕ کَڑٕ وۄنۍ تہٕ دَتہٕ کھٔنۍ گٔیی ژےٚ۔ سۄ پھُٹ یِہوٚے نٔر۔ یہِ کَتہِ اوس اَتہِ؟ أسۍ ہو کھسان ژیرٕ کُلِس، تَتہِ آو روٹھ، تو کُنی ٹُکھ۔ جانہٕ مرگ کٔدنہٕ وا؟ تُہۍ کیٛاہ چھِو رَٹان آمتہٕ گامہٕ منٛز ژوٗرِ؟ اَہَن، گام ہے ژوٗر کَران، اورٕ نَے پھَسان کانٛہہ، تُہۍ کیٛاہ چھِو رَٹان، ہا؟ اَتھ آسان ٹیٹکہٕ پان رَٹناونُک۔ یہِ کرٛہُن لٲر ہو تہٕ زَن چھُ فیچری ہُنٛد لٲر۔ بہٕ گوٚڈُس ییٚمہِ کُلہِ۔ یہِ کھاری کھرس کھس کھا جانہٕ مرگ کٔر نکھا بچ ژَپہِ دِمے وۄنۍ۔ دٔلیٖلو کوٚر مےٚ نا ٹھیٖک پٲٹھۍ یہِ کیٛاہ مےٚ رٲتھ یِوان گرٕ تہٕ نالہٕ۔ مےٚ نہٕ کینٛہہ، مےٚ ہیوٗ بَنی نہٕ کُنہِ، ییٚلہِ بَنی تھکہٕ ژھٕنجم، بوٗزتھا؟ اوٗرۍ گژھِ نہٕ بہٕ بَڑٕ گژھِ نہٕ مول۔ ہتاے بہٕ ناے چھُنہٕ ییٚتٮ۪ن چون ڈٮ۪کہٕ پیٚیہِ، ییٚتٮ۪ن چون بُتھ پیٚیہِ، تَتٮ۪ن پیٚیہِ میون تَلہٕ پوٚت۔ میون کَری تَلہٕ پوٚت، میون کَری تَلہٕ پوٚت، یہِ ٲسٕے تَمہِ دۄہ میٛٲنی کٲم، مےٚ کوٚر ژےٚ سۭتۍ، نَتہٕ ناے مےٚ ہیوٗ لٔڑکہٕ، سَجَن لٔڑکہٕ ناے بَنی کُنہِ، بوٗزتھا؟ پھۄٹ یہِ کرٛہنہٕ ماز وۄنۍ کَتھ، کرٛہنہٕ ماز پھۄٹ یہِ، بہٕ آیوس ژورَن مسجدَن اِمامت کَرنہِ، بوٗزتھا، ژورَن مسجدَن۔ ییٚمہِ پٮ۪ٹھ ژےٚ سۭتۍ رَلے، مےٚ ہا گٔے نٮ۪مازٕے مٔشِتھ۔ اَے گۄڈٕنیٚتھ بہٕ وَڑٕ۔ کیٛازِ چھُکھ جٲہِل؟ بہٕ نَے کَرَے، بہٕ کَرَے نہٕ کینٛہہ۔ کیٛازِ چھُکھ جٲہِل؟ دَپان فون گژھٮ۪م بنٛد۔ ہتا گژھِ نار لٔگِن، بیٚیہِ لٔگِن أمۍ سٕنٛدِس گرس بم۔ ہیلو۔ او، فون گژھٮ۪م بنٛد۔ ہتا بیٚہہ یُکُن، بیٚہہ باقٕے۔ یہِ نَے بوٚڑ بہٕ بیٚہناوَس مَکہٕ سۭتۍ۔ بیٚہہ۔ کر لاسٹ کتھ سیوٚد، فون ہتا بہٕ نا کرٕ، بہٕ ہا ژھٕنے وٕنٮ۪ن مَسجد ٹاس، بہٕ ہا بیٚہناوَے مَکہٕ۔ کر کتھ ہُکُن، پتہٕ گژھِ نا فون بنٛد۔ ہتا گژھِ نا نار لگہِ نا، نار لگہِ نا۔ مےٚ کیٛاہ روٗد؟ مےٚ نَے روٗد کِہیٖنۍ۔ زٔمیٖنَس تیٚلہِ ؤنۍ زٮ۪م، بوٗزتھا؟ ہتو، لڑ تہٕ بہٕ چھاتی پیٹھ کیٛاہ چھُس یہِ وَنان؟ نہ، مےٚ کیٛاہ روٗد؟ مےٚ کیٛاہ روٗد؟ ہوٲیی خبر روٗد چھُ 6 رٮ۪تن گژھِ فون بنٛد، کر پیارٕ سان کتھ تھاو کٔرِتھ۔ ہوٲیی گٔے اکھ کتھا، زٔمیٖنی آسان۔ مےٚ نا چھُنہٕ کرُن، أمِس أنۍتو مےٚ پانس کِڈنی کٕنۍ، أمِس پتہ أمِس کیٛاہ روٗد یاد مےٚ مُتعلِق۔ ژےٚ چھُے یوت تقدم وۄنۍ ژٕ کرکھ نہٕ۔ بہٕ نا کرٕ نہٕ، بہٕ کرٕ نہٕ۔ پتہٕ پھیری۔ 9 رٮ۪تن ما، 6 رٮ۪تن چھُ آفت۔ 7 گٔژھِن 7، مےٚ چھُنہٕ کِہیٖنۍ پرواے۔ اہن کرٕ کیٛازِ؟ کرٕ کیٛاہ چھُ أمِس نا بنہِ مےٚ ہیوٗ لڑکہٕ خٲنۍ۔ لکار تہِ چھُو نہٕ دِوان گٮ۪ونہٕ۔ وۄتھ، وۄتھ، وۄتھ۔ مےٚ حظ ژوٚٹُتھ بُتھ۔ اوا۔ جانٕے یو گوٚو نمبر روٗدُے، بہٕ چھُس بُتھا۔ مےٚ اوسُے تَرُن پٮ۪ٹھٕ۔ کیٛاہ کران ییٚتہِ؟ تاپھ دِ ژٕ لڑکہٕ، تاپھ بیوٚنٛدلس کوٚر ہے۔ أمِس ہو کوٚر ہے خانٛدر جمیٖلس، ژٕ بیٚہو ییٚتنٕے لٲرِتھ۔ پَلو کر ژھۄپہٕ، مےٚ ورٲے یو کرنس باب، تتہِ وتھن کلہٕ، بہٕ ہا لار شراکے حظ بُتھا۔ کیٛاہ حظ یہِ؟ ہتو، کوٚر حساب؟ اوا۔ پٔزی یو؟ اوا۔ قرآن شریفس پٮ۪ٹھ ہٮ۪کو قسم کٔرِتھ؟ وۄنۍ کیٛاہ حظ یہِ کر قسم؟ سانہِ جایہِ پٔتۍ کِنۍ کُلٮ۪ن کُن وانٛدر، جمیٖلن دَپو پتہٕ بدل خانٛدر، لگاے بدل خانٛدر۔ سانہِ جایہِ پٔتۍ کِنۍ چیرِ نام پھرٛستَے، جمیٖلن پھسو پتہٕ قٲلیٖن وستَے، لگاے قٲلیٖن وستَے۔ زبردست چھُتھ ہیٚچھمٕژ ژےٚ شٲعری تٔمِس پٮ۪ٹھ۔ ہتو بہٕ نہ ہٮ۪کہٕ تٔمِس ورٲے زِندٕ روٗزِتھ۔ تۄہہِ اوسُو دَپان ییٚلہِ نہٕ ہتو کیٛاہ تام، ہتو کیٛاہ تام ناو۔ بہٕ حظ چھُس اَکٕے کَتھ وَنان، ییٚلہِ نہٕ میٛٲنۍ، تیٚلہِ نہٕ کٲنٛسہِ ہٕنٛز۔ بہٕ دِمہٕ نہٕ تیٚلہِ کٲنٛسہِ ہٕنٛز گژھنہٕ۔ اگر چٲنۍ بَنیو، پَتہٕ بَنیو سٲلمَن ہٕنٛز۔ ہے، کَتھ تَمہِ پَتہٕ بیٚیہِ بلیک بورڈ۔ ہے، کَتھ کیٛاہ چھُکھ وَنان؟ دوٚپمَے، اگر نہٕ میٛٲنۍ، تیٚلہِ نہ دِمَس کٲنٛسہِ ہٕنٛز گژھنہٕ۔ جب میری نہیں تو کسی کی نہیں۔ دَپ ژٕ، ییٚلہِ نہٕ چٲنۍ تہٕ تیٚلہِ نہٕ کٲنٛسہِ ہٕنٛز۔ بِلکُل۔ اَدٕ بہٕ، مےٚ کیٛاہ چھُ وۄنۍ، نیر گژھ۔ تَلو کینٛہہ آیڈیا دِ، بہٕ ہاو گژھٕ ہا تُہُنٛد۔ نیرِ کھٔژو کٔژ چھِ نٮ۪بر، دَپان سۄ چھِ أنٛدرٕ کَنَے آسان سۄ اَنٛزٕ گردَن۔ اَدٕ دیُت کرٛٮ۪کھ میون ناو دِتھ، آواز چٲنۍ پہچانو سا۔ میٲنۍ آوازے پہچانہِ سا کُنہِ تہِ نہ، میٲنۍ آوازے گامٕکۍ ہوٗنۍ پرٛزناوان تہٕ وۄنۍ پرٛزناونو سۄ نہ مےٚ کیُتھ، مےٚ تٔمِس سۭتۍ یوٗتاہ کَتھ آسہٕ کَرِمَژ۔ پوٚز کَتھ حظ چھِ، تٔمِس آسہِ دۄہَس گژھان 10 لَٹہِ برونٛٹھ کاو آسہِ کَران۔ تاو تٔمِس آسہِ باسان یِہوٚے۔ ہے، کَتھ تٔمۍ ژھٕنی ژےٚ چھُ چون مطلب چھا بہٕ چھُس کاو آواز کَران؟ نا۔ میٛانہِ آوازِ پٮ۪ٹھ ؤژھ کٕم کٕم باورٕ گٔے وۄتھان۔ مےٚ حظ چھِ پَے، نیرٕ گٔژھۍ ہا، بیٚیہِ ہا۔ شامَن ہو، شامَن ہو گژھ بہٕ نیرٕ۔ نہ، رٔٹۍ ژٕ، بہٕ ہا نیرَے۔ بشیٖر، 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 بشیٖرا، بشیٖرا، بشیٖرا۔ دوٚپُن کیٛاہ پٹھے بشیٖر ہم ہے۔ بدل بشیٖرس دِوان کرٛٮ۪کھ۔ اورٕ چھُنہٕ بدل کانٛہہ بشیٖر، یَتھ محلس منٛز چھُ اَکُے بشیٖر ہم۔ ہیٚتٮ۪ن چھُنہ وسان، یہِ چھُ گردٕنۍ دود، اوس اَوَے یِتھ کٔنۍ۔ بہٕ چھُس ییٚتٮ۪ن روزان، ییٚتٮ۪ن اور کوٚت بشیٖر، بشیٖر۔ یہِ چھُ گردٕنۍ دود، بشیٖرا یِمو لوے بشیٖرا۔ کَتہِ لوے؟ بشیٖرا کھوٚت یا پرٛٮ۪شرا یِمو پاوُن ہتا۔ تُہۍ ووٚنُے نا۔ بہٕ چھُس نہ۔ نیرٕ پَتہٕ۔ بہٕ حظ نیرٕ۔ نیرٕ پَتہٕ۔ خراب محلہٕ چھُ۔ تو مگر یِمن کیٛاہ باسیوس بہٕ، یِمن باسیوس بہٕ ہُنٛد رشیٖدُن عٲشِق۔ تو بہٕ حظ چھُس سَنہٕ دٔکیٛامُک عٲشِق۔ تۄہہِ گژھِ چوبو سۭتۍ ناو گژھِ مےٚ کینٛہہ کھٔر چھَو۔ مےٚ ہاو رٔٹۍ تیٚلہِ گامٕکۍ پٲزار، مےٚ ہاو اَتھ کالرٕے ہوت اَکہِ دۄہ یَتھ کُن، باقٕے نی تِمو ژٔٹِس پٲزارو سۭتۍ۔ تۄہہِ کیٛاہ وَنہو؟ کیٛاہ حظ، یہِ چھُ تٔمِس باورٕ سۭتۍ۔ اے، گٲلۍ کوٚر نہٕ ژےٚ، بہٕ وردٲنۍ کوٚر مےٚ وۄتھا۔ تِمو دِتۍ تَتہِ پٲزار۔ اَکھ تُہۍ وٕچھان دٔلیٖل دٔلیٖل۔ تہٕ تٔمے مےٚ تھاونو شیٚے۔ کیٛاہ حظ شیٚے؟ تٔمِس دٔپۍ زِ شامَن ییٖزِ 12 بجہِ تہٕ دۄہلہِ نہٕ یور یُن ییٚتہِ مارنے۔ ہا؟ اَوا۔ یہِ ووٚن نہٕ؟ اَوا ہا ووٚنُن۔ تیٚلہِ زٕے کَتھ کَرٕہاو، رٔٹکھَے بٲجانَن، سَتھ پھَیَر دِتنی سَتَن تانَن، سَتھ پھَیَر دِتنی سَتَن تانَن۔ کیٛاہ ووٚننَس؟ ہاں۔ یی ووٚننَس۔ پَتہٕ چھےٚ پَے کیٛاہ ووٚننَس؟ کَرٕہاو سَتوَے گولہِ برداشے، سون محبت اوس تماشے لگے، سون محبت اوس۔ او، دم سنبھال، دم سنبھال، دم سنبھال۔ بہٕ تھاو۔ تٔمۍ ووٚنُے وۄنۍ بوٗزتھو، ژٕ کوٚت اوسُکھ گوٚمُت گۄڈٕ وٕنکٮ۪ن دۄہلہِ؟ ہتو بیکلا، بہٕ ہاو گژھٕ بوٗزتھا۔ ہاں۔ آز گژھٕ بہٕ، بہٕ ہاو گٔیاس دۄہلہِ، ژےٚ ووٚن نہٕ عبدالرشید دِژ کرٛٮ۪کھ، مےٚ دِژاے عبدالرشید کرٛٮ۪کھ، ژےٚ کُس تام ؤرٕے کلب، تٔمۍ ووٚن ٹھوسُس تٔتھٕے، ناو ڈلیو آیِس تھا، مےٚ دِ نظر۔ تُلہٕ۔ ژٕ نِیو کَتھ تَمہِ پَتہٕ۔ بہٕ نیرٕ۔ مےٚ نیرو پھِرُن۔ 12 بجے گژھِ۔ نیرٕ بہٕ حظ کھنٛگس۔ بہٕ حظ جانہٕ مرگ کوٚر مےٚ، مےٚ حظ دوٚپ یہِ آیہِ آسمٲنی بلاے، خبر کیٛاہ ؤسِتھ۔ مےٚ حظ یوٗتاہ ژھیوٚنمُت، کار بہٕ یہِ نہ کیٛاہ کرُن وٕنکٮ۪س؟ کیٛاہ کر کر؟ مےٚ حظ چھِ میٲنۍ پٲٹھۍ چھُنہ، یِتھ پٲٹھۍ بہٕ چھُس زینان فونس پٮ۪ٹھٕے پونٛسہٕ گرِ بِہِتھ۔ فِکرِ کِتھ پٲٹھۍ چھِ زینان؟ اہن وۄنۍ اگر مےٚ زیوٗن، یِم کِتھو کتہِ دِن؟ تو تھرٛوٗ پے ٹی ایم باقلا۔ یہِ پے ٹی ایم۔ آ، پے ٹی ایم واتان۔ تیٚلے گوٚو جان۔ ہتو بہٕ ہا کرٕ گۄڈٕ کٲم، بہٕ ہا وَنہٕ گۄڈٕ ماز کھۄر پانس بیٛاکھ، مےٚ حظ ژھُن راتھ ہۄکھ کٕنِتھ سِگریٹ موٗجوٗب۔ بہٕ ہاو نیرٕ، بہٕ ہاو کرٕ دربدری، بہٕ ہاو گِنٛدے گرِ۔ نیر بہٕ ہاو شۄنٛگہٕ حالا۔ گوٚبریا، ینہٕ یِم فون گٔے بنٛد، زمانس لوٚگ نار۔ میٲنِس عزتس کٔرۍ زِ رٲچھ۔ کیازِ بہٕ چھُس آسان سڑکن پکان، اورٕ چھِ آسان کورِ تہٕ لڑکہٕ یکجا، پارکن منٛز یکجا، گاڑٮ۪ن منٛز یکجا، سٲرسٕے یِروٕنۍ ناوان۔ یوٗت نہٕ فون گٔے بنٛد، تیوٗت درٛاے یِمن کھرٛٮ۪کھ۔ مگر میٲنِس عزتس کٔرۍ زِ رٲچھ لگے۔ اَتھے ژےٚ ژیٖرۍ تھوٚوُتھ لیمپ، ییٚلہِ زَن بہٕ ہیٚتٮ۪ن۔ ہے، ژےٚ ژھُنُتھ مےٚ 12:30 نیرنَے شیٚیہِ پَہَن تھٲے ہا۔ مےٚ دوٚپ، اورٕ گوٚو عالمہِ بالا کھڑا میٛانہِ وِزِ۔ یہِ گوٚو سُے یُس ٲدۍ ژھانڈان بشیٖر، بشیٖر ہتو۔ ژٕ کَتہِ لوٚگُکھ رٲژ سٕنٛزِ 12:30 یور؟ گاسہٕ ما چھُو کینٛہہ، گاسہٕ بہٕ آیاس گاسہٕ ژھانٛڈنہِ، گاسہٕ۔ گاسَے دِمے ییٚتی، گاسَے کَڑے ژےٚ بہٕ۔ رٲژ سٕنٛزِ 12:30 کُس گاسہٕ گوٚو؟ ہے نہ حظ، بہٕ گٔیاس نٮ۪برٕ کَنہِ بے ہوش، مےٚ دوٚپ ترٛیش دام دِیِو تُہۍ۔ ڈاکٹر گژھان بے ہوش؟ بَڑٕ خراب چھِو تُہۍ۔ یِہوٚے ہسا تھوٚو تۄہہِ ییٚتی۔ کَس؟ یِہوٚے ہسا تھوٚو تۄہہِ ییٚتی۔ ہے، بہٕ ہا کَرے تِلہٕ بہٕ۔ ہے، بہٕ ہا کَرے تِلہٕ بہٕ، بہٕ ہا کَرے کھَش ییٚتی۔ ہے، یَتھ لوٚگ نار یَتھ جٔجیٖر تہِ۔ بہٕ ہا کَرے نِکہٕ مول ییٚتی۔ بہٕ ہا کَمَے رَٹھ۔ نہ حظ، ٹوٹھ حظ گٔیو مٔشِتھ۔ ہتو خۄدایو، کُس کانٛہہ چھُنہٕ خۄدایو، وارِ خبر۔